السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تُہۍ چھِو وٕچھان میٛٲنۍ یوٗٹیوٗب چینل، یَتھ زَن ناو چھُ پَنُن بوے۔ دوستو، یَتھ چینلہِ پٮ۪ٹھ چھُ تۄہہِ یِوان کشمیٖرَس رِلیٹِڈ ہر کانٛہہ اَپڈیٹ، اس لیے چینل کٔرۍزیو سبسکرایب۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کلپ، انشاءاللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ أسۍ کٔمۍ لگوو راڈِ ٹاس تۄہہِ؟ عرفان مشتاق۔ عرفان مشتاقن حظ، عرفان مشتاقن۔ یہِ چھُ بِچارٕ یِمو وینٹِلیٹرس پٮ۪ٹھ یور، اکھ کٲشِر پٲٹھۍ وَنو، یہِ چھُ ڈیڈ باڈی۔ کلس أمِس چھِ 14 ٹیبہٕ کلس۔ 14 ٹیبہٕ۔ 14 ٹیبہٕ۔ کتھ وتھ تہِ چھُنہٕ کران یہِ کتھ تہِ کران کِہیٖنۍ، کھٮ۪وان چھُنہٕ کِہیٖنۍ، وۄتھان چھُنہٕ کِہیٖنۍ۔ میون حظ چھُ یِہوٚے انصاف، انصاف حظ چھُ بس۔ أمِس چھِنہٕ اولاد، سٲلِم حظ زانان اولادن ہٕنٛز قدر۔ مےٚ حظ چھُ ییٚکیٛاہ مہراز وٕنکیٚنَس پتھر پیوٚمُت، بہٕ کیٛاہ حظ کرٕ؟ نہ چھُم پتھ کانٛہہ تہٕ نہ چھُم برٛونٛہہ کانٛہہ۔ اَسہِ حظ چھِ لاش گرس منٛز پٮ۪تھ، أسۍ کوٚت گژھو؟ أسۍ کیٛاہ حظ کرو؟ اَسہِ چھِ یتیٖمٕے ییٚتٮ۪ن، أسۍ کیٛاہ کرو؟ اَسہِ چھُنہٕ مول کِہیٖنۍ، أسۍ کوٚت گژھو؟ اَسہِ حظ ٲس زٔمیٖنَس کٔمی پیٖشی۔ ٹھیٖک۔ کٔمی پیٖشی ٲس، أتھۍ منٛز حظ مۄکلوو یہِ سٲلِم کٔرِتھ تہٕ وۄنۍ اوس زٔمیٖن کنالَس پٮ۪ٹھ اوس نِفاق۔ تہٕ یِمو أمۍ دوٚپ، بہٕ کَرٕ قسم۔ اَسہِ دوٚپُس، اَدٕ کیٛاہ کَر قسم تہٕ پَرواے چھُنہٕ کینٛہہ۔ یہِ حظ گوٚو بُتھ چھَلنہِ تہٕ أمۍ حظ کٔر یِمَن نہ فونَس پٮ۪ٹھ کَتھ، یِمو کوٚر فون۔ یِم حظ آیہِ سٔمِتھ تہٕ یہِ بَچہٕ میون حظ گوٚو تہٕ أمِس حظ برٛونٛہہ کُن نظر ہُہ۔ ییٚمۍ أمِس راڈِ ٹاس لگوو، سُہ گوٚوا اٮ۪رٮسٹ؟ سُہ گوٚو نہ، تٔمۍ أنۍ نیٚبری بیل حظ، اٮ۪رٮسٹ گٔے بدل زٕ۔ ٹھیٖک، تٔمۍ أنۍ بیل، تَتہِ گٔے بدل زٕ۔ تَتہِ گٔے بدل زٕ، تٔمۍ أنۍ گۄڈَے حظ کوٹ بیل۔ میون حظ چھُ یِہوٚے انصاف، انصاف حظ چھُ بس۔ یہِ حظ اوس دٔسِل کٲم کران، اَسہِ حظ اوس یِہوٚے زینان۔ راڈِ یِم حظ کٔرِکھ ترٛے کٔرِکھ اٮ۪رٮسٹ، زٕ ترٛٲیِکھ یَلَے، تَتہِ تہِ ترٛٲیِکھ زٕ یَلَے۔ وٕنکیٚنَس کٕم چھِ بنٛد؟ وٕنکیٚس چھُنہٕ کٕہٕنۍ بنٛد۔ کٕہٕنۍ چھُنہٕ بنٛد۔ یِمَن منٛز چھُنہٕ کٕہٕنۍ بنٛد۔ تُہُنٛد مقصد؟ تِم چھِ سٲنۍ قٲتِل کٔرۍمٕتۍ بنٛد۔ چلو دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ۔ دوستو، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اجازت، اللہ حافظ۔